روزی جان، ہتے، ہتے، یہِ کیُتھ تاوَن پیوٚو ییٚتہِ کَتٮ۪ن؟ کس وَنَے یِم سِتَم، چھُم چونُے قسم، مٔشِتھ ترٛٲوِتھ تہِ تِم پُرکھٕ ما۔ ہنسی سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا یوٹیوب چینل رفیع آباد راؤنڈرز۔ Subscribe now. السلام علیکم۔ وعلیکم السلام۔ ژٕ وَن تہٕ، یہِ گُرۍ ژوٗر کوٚت اوٚنتھَن یورٕ؟ گۄڈٕ وَن حظ، یہِ دِ حظ اِجازت۔ بِہِو، بِہِو، تُہۍ چھِو بُزرگ، نَتہٕ دِمہٕ نہٕ بہٕ بیٚہنہٕ کینٛہہ۔ خبر مےٚ نہ چھَنہٕ پَے۔ سَخ رِش أمِس سۭتۍ۔ خبر مےٚ نہ چھَنہٕ پَے کینٛہہ، خۄجہِ صٲب، أمۍ سٕنٛدِ نِش رِش۔ مےٚ گژھِ نہٕ یہِ أچھَن تَل گژھُن بِذٲتی کینٛہہ۔ مگر بہٕ ٲسے ژےٚ حلم دارا خۄجہِ صٲب، مےٚ کَرن حظ یہِ کوٗر نیٚچوِس حوالہٕ۔ گۄڈٕ بوز اَکھ کَتھ، مےٚ کَتھ دارَکھ حلم، بہٕ چھُس نہٕ شَخص لَتَن دِوٲنی۔ بہٕ حظ گَنٛڈَے گُلۍ زِ خۄجہِ صٲب، مےٚ حظ گوٚو نیٚچوٗ خراب۔ مےٚ حظ گوٚو یہِ خراب۔ بہٕ کیٛاہ رِشتہٕ دِمے ژےٚ؟ 50 لَچھَن دِژ ژےٚ پراپرٹی، بہٕ کیٛازِ کَرَن پَنٕنۍ روزی جان خراب؟ گۄڈٕ وٕچھ حظ ژٕ یہِ، یہِ حظ چھِ ہَٹا کَٹا اِنسان حظ چھِ یہِ۔ خۄجہِ صٲب، أمِس منٛز کیٛاہ حظ چھِ؟ بہٕ اوسُس تٔمِس مُلٲزِم ژھانٛڈان۔ ہے مُلٲزِم حظ، خۄجہِ صٲب، وٕچھ حظ، یہِ حظ چھِ فایِل درٛامٕژ۔ یہِ حظ کَرے مےٚ راتھ حظ درٛاے مےٚ نیٚچوِس آرڈر۔ یہِ حظ گۄڈٕ مُلٲزِم۔ گۄڈٕ بوز ژٕ اَکھ کَتھ۔ خۄجہِ صٲب، وَن حظ۔ مےٚ کوٚر روزی جانَس خانٛدر، تٔمِس گٔے 7 دۄہ خانٛدرَس۔ خۄجہِ صٲب، مےٚ حظ پیوٚو تاوَن۔ میٛٲنِس گَرَس حظ لوٚگ نار۔ خۄجہِ صٲب، یہِ کیٛاہ حظ چھُے ژےٚ کوٚرمُت؟ تٔمِس کوٚر مےٚ ڈاکٹرَس سۭتۍ۔ خۄجہِ صٲب، بہٕ حظ لوٚگُس تاونَس۔ خۄجہِ صٲب، وٕچھ حظ ژٕ۔ یہِ لوٚگ وۄنۍ مُلٲزِم، مےٚ ٲس ہِشی کَتھا۔ مےٚ اوس، اگر یہِ مُلٲزِم آسہِ ہے، بہٕ دِمہٕ ہا أمۍ سٕے رِشتہٕ۔ ہے، مُلٲزِم حظ لوٚگ نہٕ یہِ، خۄجہِ صٲب، ہُتھ کَنَن وٕچھ حظ، أمۍ حظ چھِ بَکوَٹ کٕنۍمٕژ پانَس، أمۍ حظ کٕنۍ بَکوَٹ، پَتہٕ حظ دِژٕن کٔمِس تام ڈاکٹر۔ او، میٛانہِ کورِ ہِنٛدِ باپَتھ کٕنۍ أمۍ بَکوَٹ۔ خۄجہِ صٲب، میٛٲنِس قٕسمَتَس حظ پیوٚو تاوَن۔ خۄجہِ صٲب، أمۍ حظ ووٚنُے نہٕ مےٚ تیٖتِس ٹایمَس، ییٖتِس کالَس حظ أمۍ بَکوَٹ حظ ٲس شیٖرمٕژ کٔرِتھ پانَس۔ گۄڈٕ بوز اَکھ کَتھ، بہٕ ما اَنہٕ سُہ تَتہِ مۄکلٲیِتھ تہٕ أمِس کَرَن حوالہٕ۔ تہِ حظ چھُ خۄجہِ صٲب پوٚز، مگر ژےٚ مےٚ ٲس نا کوٗر تہِ بَجا کَرٕنۍ۔ ہے خۄجہِ صٲب، أمِس منٛز کیٛاہ حظ کٔمی ٲس تِژھ پھِرِ؟ ژٕ وۄنۍ لوٚگ یہِ نوکری، مگر وقت چھُ گوٚمُت۔ أمِس کیٛاہ حظ، چھُو تۄہہِ غلطی پَنٕنۍ، وۄنۍ چھُو کھالان مے پٮ۪ٹھ۔ مےٚ کیٛاہ حظ اوس اَتھ أمۍ سٕنٛز نوکری کَرُن، أمۍ حظ شیٖرٕم بَکوَٹ کٕنِتھ۔ بہٕ حظ گوٚوُس خراب خۄجہِ صٲب۔ نہ، تُہۍ نیٖرِو وٕنکٮ۪س، وۄنۍ ما ہٮ۪کہٕ بہٕ اَتھ کینٛہہ کٔرِتھ؟ پَکھ وَتھ نیٚچوا، پَکھ وَتھ میٛانہِ گوٚبریا، پَکھ ژےٚ دِمَے بہٕ پَنٕنۍ بَکوَٹ، وَلہٕ وَتھ، بہٕ تہِ چھِ پَنٕنۍ دۄہ وۄنۍ کٔڑمٕتۍ۔ مگر بہٕ ٲسے ژےٚ حلم دارا خۄجہِ صٲب۔ مےٚ کَر۔ مےٚ گژھِ آسُن مُلٲزِم۔ روزی جانَس کوٚرُکھ خانٛدر تہٕ مےٚ کیٛاہ چھُ کَرُن یَتھ دُنیاہَس منٛز؟ بہٕ کھٮ۪مہٕ زہر۔ گٔژھِتھ پانہٕ زخمی تباہ بال یارو، محبت کرُن چھا گۄناہ بال یارو۔ خدارا مےٚ ونتم خطا کیٛاہ مےٚ یارو، محبت کرُن چھا گۄناہ بال یارو، محبت کرُن چھا گۄناہ بال یارو۔ تامَتھ دِمو فیس بُکَس کُن نظرا، چلاوو سوشل میٖڈیا۔ ہے، ییٚتہِ چھِ کیٛاہ تام گۄڈٕنیتھٕے گٹکار نِوٕز آمٕژ۔ کُس تام آصف، أمۍ کیٛاہ سا باسہِ زہر کھیوٚمُت۔ وجہ چھُ اوسمُت یہِ، أمِس چھِ ٲسمٕژ کٲنٛسہِ ہٕنٛدِ کورِ ہٕنٛدِ باپتھ کِڈنی کٕنمٕژ، أمِس چھُ اوسمُت نوکری لَگُن۔ خبر، ہاے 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 خدایا۔ ڈاکٹر صٲب، ہتس چےٚ حظ چاے۔ ہتے پھِر چاے، ژٕ کیٛاہ اورٕ اَنان چاے ہتس چےٚ حظ چاے؟ مےٚ حظ چھِ بۄن کٲم، پھِر حظ بہٕ پانے، مےٚ حظ چھِ بۄن کٲم۔ مہٕ حظ چٲنۍ پھِرِ۔ اوٚتانۍ تہِ کھیوٚوُتھ نہٕ ژےٚ بتہٕ، مےٚ حظ چھِ بۄن وٕنہِ بانہٕ وانہٕ چھلٕنۍ۔ ہتے یوکُن اوس نِوٕز اکھ ٲس آمٕژ فیس بُکس۔ اچھا، کیٛاہ نِوٕز؟ یہِ چھُ لڑکہٕ اکھ، أمِس چھُ آصف ناو۔ اچھا۔ ییٚمِس سۭتۍ أمِس ٲس نوکری ہٕنٛز ضروٗرت۔ اہن حظ، آ۔ پتہٕ چھِ أمۍ کٕنمٕژ کِڈنی۔ أمِس چھِ کٕنمٕژ کَس ہٕنٛدِ باپتھ؟ کَس ہٕنٛدِ کورِ ہٕنٛدِ باپتھ، ییٚمِس سۭتۍ یہِ محبت کران چھُ اوسمُت۔ ہاے، ہاے، ہاے۔ أمۍ سٕنٛدِ باپتھ چھِ أمۍ کِڈنی کٕنمٕژ۔ یہِ کہِ یہِ چھِ یہِ کہِ یہِ لڑکہٕ۔ ہاے میون آصف۔ ہے کھیروٕے۔ ہتا ژٕ کیٛاہ گٔے؟ ہے ہتا ژٕ کیٛاہ گٔے؟ ہتا میٛانہِ زنانہِ کیٛاہ گوٚو؟ آصفو، آصفا، لٔج سیارت چھٔپمٕتۍ، بہٕ کیٛازِ درٛٲتھَس ییٚتہِ، آصفو؟ دروازٕ کھُلاے۔ ہیلو۔ ہتا روزی جانا۔ دروازٕ کھُلاے۔ ہتا ییٚمِس کیٛاہ گوٚو؟ لٔڑکہٕ خبر کُس۔ خبر کُس لٔڑکَن کھیوٚو زہر، أمِس کیٛاہ گوٚو؟ ہتا مےٚ مارِ خۄش۔ ہتا۔ ہتا ژٕ کیٛاہ ہتٕے؟ ہتٕے۔ ہتا روزی جانا۔ ہتٕے۔ ہتٕے، یہِ کیُتھ تاوَن پیوٚو ییٚتہِ؟ کَتٮ۪ن چھُ آب خۄش صٲب؟ کس وَنَے یِم سِتم، چھُم چونُے قسم، مٔشِتھ ترٛٲوِتھ تہِ تِم پُرکھٕ ما۔ کُس کران فون؟ ہیلو، وعلیکم السلام۔ ہتا کیٛاہ چھُکھ وَنان؟ نہ، یہِ ٲسی اَپُز۔ زہر چھُسا کھیوٚمُت؟ ہاے، مےٚ پیوٚو تاوَن تیٚلہِ۔ ہو عادلہ، عادلہ، گٲڑۍ کَڑ، عادلہ، روزی جانَس زہر کھیوٚمُت، مےٚ پیوٚو تاوَن۔ عادلو۔ ہتا روزی جانا تھوٚد وۄتھ، بہٕ کیٛاہ جواب دِمہٕ خۄجہِ صٲبَس؟ روزی جانے تھوٚد وۄتھ، بہٕ کیٛاہ جواب دِمہٕ؟ چوٹی مار کی، یہِ کیٛاہ کوٚر چوٹی مار کی؟ روزی جان۔ ہتا خۄجہِ صٲب، أمِس کیٛاہ گوٚو؟ خۄجہِ صٲب، بہٕ کیٛاہ حظ کَرٕ خۄجہِ صٲب؟ ہے، خۄجہِ صٲب، ہے، بہٕ کیٛاہ حظ کَرٕ خۄجہِ صٲب؟ ہے، أمِس حظ آیہِ کیٛاہ تام، یہِ کُس تام لٔڑکہٕ حظ اوس، أمۍ اوس زہر کھیوٚمُت، خبر أمۍ حظ چھِ آسان باپتھ کٔرمٕژ خودکُشی۔ اے خۄدایو۔ مےٚ نہ اوس نہٕ پَتہ روزی جانا، ژٕ چھَکھ تٔمِس سۭتۍ یوٗتاہ محبت کَران روزی جانا۔ بہٕ اوسُس ژےٚ مُلٲزِم ژھانٛڈان روزی جانا، مےٚ نہ اوس نہٕ پَتہ ژٕ کَرَکھ تٔمِس سۭتۍ یوٗتاہ محبت۔ ہتا روزی جانا، بہٕ نَے کَرَتھ نہٕ جاے تنٛگ، تھوٚد وۄتھ روزی جان۔ ہتا خۄجہِ صٲب، بہٕ کیٛاہ حظ کَرٕ خۄجہِ صٲب؟ ہے خۄجہِ صٲب۔ بہٕ گژھٕ یورٕ، بہٕ یِمہٕ سٲرسٕے نار روزی جانا، تھوٚد وۄتھ، بہٕ کَتھ ترٛووُتھ روزی جانا۔ روزی جانا، تھوٚد وۄتھ۔ اَسہِ دَپان کُس جوٲنی کٔرٕتھ ضایع، اَسہِ دَپان۔ اَسہِ دَپان دَستارُک کیٛاہ روٗدُے ارمان، اَسہِ دَپان۔ بہٕ کٔمِس ترٛووتھس، اَسہِ دَپان۔ اَسہِ دَپان لَگے اَتھ روٗد، اَسہِ دَپان۔ السلام علیکم عزیز صٲب۔ وعلیکم السلام۔ مےٚ حظ چھِ پتہ بہٕ چھُس چون بوٚڑ بار گُناہ گار، مےٚ حظ دِژ معٲفی۔ خۄجہِ صٲب، ژٕ حظ وَنے مےٚ تِژھ بیٚیہِ دۄن دِوان، مےٚ کٔر پانَے برابری۔ مےٚ حظ ژھُن چون لۄکُٹ جوان مَرگُزار۔ خۄجہِ صٲب، مگر یہِ حظ کوٚرُتھ ژےٚ بٔڑ بار غلطی۔ مےٚ ما چھِ پتہ دولتٕے چھِ آسان سٲلِم کینٛہہ۔ خۄجہِ صٲب، ژےٚ حظ کوٚرتھ میون نیٚچوٗ مےٚ نِش جُدا۔ مےٚ حظ ژھٕنۍ پَنٕنۍ لۄکٕٹ کوٗر تہٕ بیٚیہِ ژھُنُم چون لۄکُٹ جوان مرگُزارَس۔ ژےٚ حظ کٔرتھَکھ ترٛےٚ خانہٕ برباد، خۄجہِ صٲب۔ یہِ صٲبا، بہٕ کیٛاہ کَرٕ تَتھ پراپرٹی؟ بہٕ کیٛاہ چھُ مےٚ تَتھ پراپرٹی کَرُن؟ عزیز صٲب، بہٕ کٔمِس ترٛاوٕ؟ بہٕ حظ چون بوٚڑ بار گُناہ گار۔ ہتا عزیز صٲب، بہٕ کٔمِس ترٛاوٕ؟